ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ تُہۍ چھِو سٲری زانان کہِ یَتھ پیجَس پٮ۪ٹھ وٲتۍ أسۍ حالٕے کہِ مشہوٗر نعت خوان وادی کشمیٖرٕکۍ تِم لایِو اَنان، اور أزِکۍ یِم مہمان چھِ اَسہِ، تِم چھِ حضرت مولانا گوہر قادری صاحب۔ اور ییٖتِس کالَس تِم جُڑَن اَسہِ سۭتۍ، بہٕ چھُس تۄہہِ سارنِیَن گُزٲرِش کران کہِ اگر کٲنٛسہِ تہِ فرمٲیش نعت شریف آسہِ بوزُن، اور تِم کرن کومٮ۪نٛٹ، انشاء اللہ تِہنٛز فرمٲیش یی پوٗرٕ کرنہٕ۔ آز چھِ اَسہِ مولانا گوہر قادری صٲب سٲنِس پیجَس پٮ۪ٹھ، یِم اَسہِ سۭتۍ جلدی انشاء اللہ جُڑَن۔ اور بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران کہِ یہِ پیج لایِک کٔرِو یَتھ پیجَس اور شِیر کٔرِو یہِ۔ آز چھُ مولانا گوہر قادری صٲب سٲنِس پیجَس پٮ۪ٹھ، یِم اَسہِ سۭتۍ وُنہِ جُڑَن۔ اور تۄہہِ تہِ اگر کانٛہہ فرمٲیش آسیو نعت شریفَس، تُہۍ لیکھِو سُہ کومٮ۪نٛٹَن اندر اور أسۍ واتناوو تِمَن تام۔ ییٖتِس کالَس أسۍ گوہر قادری صٲب جُڑَن یَتھ پیجَس پٮ۪ٹھ، اور تُہۍ چھِو زانٲنی کہِ ڈیلی چھُ آسان یَتھ پیجَس پٮ۪ٹھ لایِو۔ آز تہِ چھِ اَسہِ تحریٖکٕکۍ صوت الاولٕکۍ ہونہار مُبلِغ مولانا گوہر قادری صٲب پنٛنِس پیجَس پٮ۪ٹھ تِمَن دعوت دِژمٕژ۔ اور اَسہِ سۭتۍ چھِ جُڑن وٲلۍ مولانا گوہر قادری صٲب۔ بہٕ چھُس تۄہہِ گُزٲرِش کران، کٔرِو ایڈ کالٕچ۔ اَسہِ السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ حضرت۔ وعلیکم السلام حضور، تُہۍ چھِو ٹھیٖک؟ صحت حظ ٹھیٖک، اَصٕل پٲٹھۍ حضرت۔ بہٕ چھُس سارنٕے دوستن وَنان کہِ أزِکۍ سٲنۍ مہمان چھِ مولانا گوہر قادری صٲب۔ اگر کٲنٛسہِ تہِ فرمٲیش آسہِ، تِم کرن کومٮ۪نٛٹ اور أسۍ واتناوو یِمن تام۔ جزاک اللہ، ییٚلہِ اَسہِ نِش حضور ایویلیبل آسہِ سُہ نعت شریف، انشاءاللہ أسۍ واتناوو یِمن تام۔ انشاءاللہ۔ أسۍ کرو پوٗرٕ کوٗشِش پننہِ طرفہٕ۔ حضرت، کٔرِو حظ سٹارٹ۔ فی الحال چھُنہٕ مےٚ باسان اورٕ کٲنٛسہِ ذہنس منٛز سامان کینٛہہ۔ انشاءاللہ، ییٖتِس کالس حضرت کومٮ۪نٛٹ یی، أسۍ واتناوو تۄہہِ تام۔ انشاءاللہ الرحمن۔ توٚتام کرٕ بہٕ یُس زن مےٚ، یہِ ہسا یہِ، پننہِ چویسہِ پٮ۪ٹھ نعت شریف چھُ، اوٚتام کرو أسۍ انشاءاللہ تمہِ منٛز کینٛہہ اشعار انشاءاللہ پیش۔ اگر پتہٕ باے the وے آسہِ تہِ کٲنٛسہِ کانٛہہ فرمٲیش، تمہِ پتہٕ پرو أسۍ انشاءاللہ۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ یس پیالہٕ بٔرۍ بٔرۍ مَیے، سُے لال از، یس پیالہٕ بٔرۍ بٔرۍ مَیے، سُے لال کر سال یِیے۔ چھُس تشنہٕ دامہٕ دِیے، سُے لال کر سال یِیے۔ کتہِ روزس انتظارس، تس دلبرس دل قرارس۔ کتہِ روزس انتظارس، تس دلبرس دل قرارس۔ یس ناو محمد چھُے، سُے لال کر سال یِیے۔ یس ناو محمد چھُے۔ سُے لال کر سال یِیے، چھُس تشنہٕ دامہٕ دِیے۔ سُے لال کر سال یِیے۔ وۄنۍ تاو تس نازنیٖنس، سوز چھُ مےٚ للوُن سیٖنس۔ وۄنۍ تاو تس نازنیٖنس، سوز چھُ مےٚ للوُن سیٖنس۔ سُر کوٚر نم مےٚ مۄیے، سُے لال کر سال یِیے۔ سُر کوٚر نم مےٚ مۄیے، سُے لال کر سال یِیے۔ جزاک اللہ، جزاک اللہ۔ حضرت محمد یاسین چوپان چھِ اَسہِ وَنان، حضرت چھُم محمد دیٖن و ایمان، یا رسول اللہ سلام، حامی صٲبُن کلام۔ چلو ٹھیٖک چھُ، یوٚتام بہٕ سُہ انشاءاللہ ژھانڈٕ تہٕ مےٚ گژھِ اَتھِ یُن یَتھ منٛز جلدی منٛز، تہٕ توٚتام کَرٕ بہٕ بیٚیہِ اَکھ شعر یَتھ منٛز پیش۔ ٹھیٖک حضرت۔ عربو سُے لال میونُے، یی نا از سال سونُے۔ عربو سُے لال میونُے، یی نا از سال سونُے۔ مس پیال بٔرۍ بٔرۍ چیے، سُے لال کر سال یِیے۔ مس پیال بٔرۍ بٔرۍ چیے، سُے لال کر سال یِیے۔ یس پیال بٔرۍ بٔرۍ مۄیے، سُے لال کر سال یِیے۔ محترم، یُس زن نعت شریف چھُ مےٚ ڈایری منٛز، مےٚ چھُ 1 منٹ تھوٚد وۄتھُن تہٕ انشاءاللہ بہٕ کرٕ نعت شریف پیش۔ چلو حضرت، بیٛاکھ۔ ٹھیٖک، ٹھیٖک، ؤنِو، ؤنِو تُہۍ اوٚتام۔ آ حضور، کیٛاہ چھِو تُہۍ وَنان؟ حضرت محمد یاسین صٲب چھِ اَسہِ کومنٹ کران کہِ گوہر صٲبَس ؤنِو، چھُم محمد دیٖن و ایمان، یا رسول اللہ سلام۔ کمٕے اکھ زٕ شعر پٔرِو حضرت، اگر أسۍ فُل نعت پرو، تیٚلہِ ہٮ۪کو نہٕ أسۍ سارنٕے ہٕنٛدۍ فرمٲیش پوٗرٕ کٔرِتھ کِہیٖنۍ۔ نہ حظ، بہٕ چھُس پنٕنۍ کِنۍ سُہ تلاش کران، مےٚ گژھِ سُہ اَتھے یوت یُن تہٕ انشاءاللہ بہٕ کرٕ فرمٲیش پوٗرٕ۔ کیٛازِ زبٲنۍ چھِنہٕ سٲری نعت یاد تہِ ہٮ۪کان ٲسِتھ کینٛہہ، تَمہِ موٗجوٗب ٹھیٖک حظ۔ چھُ سُہ تھوٚمُت کَتہِ تام لیکھِتھ۔ تہٕ انشاءاللہ رحمان، بہٕ کرٕ پوٗرٕ کوٗشِش، مےٚ گژھِ سُہ یادٕے یوت یَتھ منٛز یہِ حظ یہِ اَتھِ یوت یُن تہٕ بہٕ واتناو تۄہہِ تام۔ ٹھیٖک چھُ، یہِ آو۔ صلوا علی الحبیب صلی اللہ تعالی علی محمد صلی اللہ علیہ وسلم۔ چھُم محمد دیٖن و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژےٚ فدا چھُے میون یہِ زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ چانہِ بٲیِس خالقن کر پٲدٕ سٲرٕے کاینات، پٲدٕ سٲرٕے کائنات، جِن و اِنسان، حور و غلمان۔ یا رسول اللہ سلام، یا رسول اللہ سلام۔ آدمس کوٚر ناو چانہِ خالقن توبے قبول، خالقن توبے قبول۔ تتی ابلیس گوٚو پشیمان۔ یا رسول اللہ سلام، یا رسول اللہ سلام۔ چھُ محمد دین و ایمان۔ یا رسول اللہ سلام، یا رسول اللہ سلام۔ حضرت۔ اچھا، حضرت سہیل وانی، یِم چھِ وَنان، لول چون آمو ہاش شوٗبوٕنہِ۔ اگر تَمہِ منٛز آسیو کانٛہہ شعر یاد، أسۍ چون جمال وٕچھنے آے، حضرت۔ چلو حضور، اتھ فرمٲیشہِ پٮ۪ٹھ تہِ کرٕ بہٕ کوٗشش، انشاءاللہ رحمان۔ عشقِ نبی میرے دل میں بھی سما جانا، یہِ چھُ جان شوکت حض اَسہِ لیکھان۔ ٹھیٖک۔ بہٕ کرٕ انشاءاللہ پوٗرٕ کوٗشش، زیادٕ ہٮ۪کو نہٕ پٔرِتھ کینٛہہ، وۄنۍ گوٚو اکھ زٕ اشعار حٲضری موٗجوٗب انشاءاللہ سارنٕے خٲطرٕ۔ بڈگامہِ پٮ۪ٹھ لیکھان کہِ زخمِ جگر مےٚ گوٚمُت، حامی صٲبُن کلام۔ اگر حض اکھ اکھ شعر حضرت۔ یِم حض چھِ واریاہ، ییٚتہِ چھِ واریاہ، مےٚ چھِ ایٚکچُلی ترتیٖبی ترٲومٕژ فی الحال، یۄس زَن مےٚ گۄڈٕنِچ فرمٲیش چھِ، لولہٕ چون آمو ہاش شوٗبوٕنہِ، تَمہِ منٛز کٔرِو تُہۍ اکھ زٕ اشعار سماعت۔ ییٚتہِ حض حضرت، کیٛاہ حضرت؟ لولہٕ چون آمو ہاش شوٗبوٕنہِ، أسۍ حض چون جمال وٕچھنہِ آے۔ لولہٕ چون آمو ہاش شوٗبوٕنہِ، أسۍ حض چون جمال وٕچھنہِ آے۔ نازُک بدنس سیٖم تنہِ، قربان لگہوے سر تا پاے۔ دِتھ اَسہِ درشُن ژےٚ تہِ کیٛاہ چھُنہِ، أسۍ حض چون جمال وٕچھنہِ آے۔ زُلُف چھی رویس نقاب کنہِ، یِتھ آسمانس ابرٕ ژھاے۔ زُلُف چھی رویس نقاب کنہِ، یِتھ آسمانس ابرٕ ژھاے۔ موے تھاو پتھ کُن روے اَدٕ ننہِ، أسۍ حض چون جمال وٕچھنہِ آے۔ موے تھاو پتھ کُن روے اَدٕ ننہِ، أسۍ حض چون جمال وٕچھنہِ آے۔ لولہٕ چون آمو ہاش شوٗبوٕنہِ، أسۍ حض چون جمال وٕچھنہِ آے۔ وۄنۍ یِمو فرمٲیش کٔرمٕژ، اے عشقِ نبی۔ داودی صٲبُن کلام پٔرۍتو، دربار نبی چھُ عٲلی۔ داودی صٲبُن تہِ کرٕ بہٕ، البتہ کرٕ بہٕ یہِ اے عشقِ نبی، یِمو زَن فرمٲیش ٲس کٔرمٕژ تہٕ تِہُنٛد اکھ زٕ اشعار اَمہِ منٛز۔ ٹھیٖک حض۔ اے عشقِ نبی میرے دل میں بھی سما جانا، مجھ کو میرے آقا کا دیوانہ بنا جانا، مجھ کو میرے آقا کا دیوانہ بنا جانا۔ قدرت کی نگاہیں بھی جس چہرے کو تکتی تھیں، قدرت کی نگاہیں بھی جس چہرے کو تکتی تھیں، اس چہرۂ انور کا دیدار کرا جانا، مجھ کو میرے آقا کا دیوانہ بنا جانا، مجھ کو میرے آقا کا دیوانہ بنا جانا۔ دربارِ نبی چھُ عٲلی، نیران ییٚتہِ کانٛہہ خٲلی۔ دربارِ نبی چھُ عٲلی، نیران ییٚتہِ کانٛہہ خٲلی۔ عاشق سٲری سوٲلی، نیران ییٚتہِ کانٛہہ خٲلی۔ منور ہر سوٗ مدینہ، عاشقن مسرور سینہ، عاشقن مسرور سینہ۔ مومنن نبی چھُ ولی، نیران ییٚتہِ کانٛہہ خٲلی۔ دربارِ نبی چھُ عٲلی، نیران ییٚتہِ کانٛہہ خٲلی۔ حٲضِر چھُ آمُت بردر، تھاوُس تاج بر سر، تھاوُس تاج بر سر۔ داؤدی سوٲلی، نیران ییٚتہِ کانٛہہ خٲلی۔ دربارِ نبی چھُ عٲلی، نیران ییٚتہِ کانٛہہ خٲلی۔ جزاک اللہ، جزاک اللہ۔ حضرت سہیل بٹ چھُ اَسہِ وَنان، مشتاق صٲبُن کلام بوزنٲوتو کانٛہہ، ہردم ثنایہِ جانان گوٚژھ میون کار آسُن۔ اکھ زٕ شعر حضرت۔ ہردم ثنایہِ جانان۔ اہن حض حضرت۔ حضرت، کرٕ بہٕ پوٗرٕ کوٗشِش، نہ حض وۄنۍ یِم چھِ پٮ۪وان نعت ییٚتہِ ژھانٛڈٕنۍ تہٕ ٹھیٖک حض۔ گژھِ مےٚ آسُن ییٚتہِ ایویلیبل انشاء اللہ رحمان تہٕ بہٕ کرٕ پوٗرٕ کوٗشِش۔ حضرت، ییٖتِس کالس ہردم ثنا، حضور، ؤنِو، ؤنِو تُہۍ۔ حضرت، سر بہٕ پادن کرے قربان لولو، اگر تۄہہِ سُہ یاد آسیو حضرت، ییٖتِس کالس تُہۍ ہیٚو۔ اچھا، یُس تۄہہِ ونیاوٕ یہِ، ٹھیٖک، ٹھیٖک، ٹھیٖک۔ ٹھیٖک چھُ۔ سر پادن کرے قربان لولو، جان وندیو جانِ جانان لولو، دوٗرِ وُچھمت پوٗرٕ سامان لولو، جان وندیو جانِ جانان لولو۔ قدِ نازنین چون عرشہِ کھۄتہٕ بالا، اتھ قدسٕے رٲضۍ چھُے حق تعالیٰ، اتھ قدسٕے رٲضۍ چھُے حق تعالیٰ۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدی شان لولو، جان وندیو جانِ جانان لولو سر پادن، کرے قربان لولو جان اندیو، جان جانان لولو۔ چھُم تمنا وٕچھی ہے ودُہا روے، چھُم تمنا کر ڈیش ولل موے، چھُم تمنا کر ڈیش ولل موے۔ ماہِ انور تتی مند چھان لولو جان اندیو، جان جانان لولو۔ دوٗرِ وٕچھمکھ پوٗرٕ سامان لولو جان اندیو، جان جانان لولو۔ سر پامدن کرے قربان لولو جان اندیو، جان جانان لولو۔ ہر دم ثنا یہ جانان گوٚژھ میون کار آسُن۔ زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، سُے اعتبار آسُن۔ ہر دم ثنا یہ جانان۔ یُس شاہ تہِ میون کھسہِ ہے، سُہ تہِ گوٚژھ وَنُن نبی بس۔ اللہ سُہ تہِ گوٚژھ وَنُن نبی بس۔ وَسہِ ہے تہٕ تی وَننی دم بے شمار آسُن۔ ہر دم ثنا یہ جانان۔ حضرت، مےٚ باسان، أزکہِ خٲطرٕ گوٚو یہِ واریاہ کٲفی۔ چلو حضرت، اَسہِ یُس ٹایم اوس، سُہ تہِ ووت حضرت اَنٛد۔ وۄنۍ چھِ سٲنۍ کینٛہہ سلام دُعا کٔرِو، انشاءاللہ أسۍ تہِ نِمو نہٕ تُہُنٛد زیادٕ ٹایم کِہیٖنۍ حضرت۔ باقین چھُس بہٕ سارنٕے دُعا چھُ بس یی، اللہ تعالیٰ سُنٛد کہِ فرمٲیش ٲس، یِمن نہٕ آز یِم زن خلوص سان چھِ یتھ لایوس اندر، دُعا چھُ انشاءاللہ یی، یِم زن خلوص سان چھِ یتھ لایوس اندر جُڑان، یِمو زن یِم فرمٲیش تھٲے، اللہ تعالیٰ کٔرِنۍ یہِ پرُن تہِ قبوٗل اور یِہنٛزِ فرمٲیشہِ تھٲیِن اللہ تعالیٰ قبوٗل۔ اور یتھ بدلہٕ کٔرِنۍ اَسہِ اللہ تبارک و تعالیٰ جزائے خیر عطا اور یِمن تہِ تھٲیِن اللہ تعالیٰ دیٖنس پٮ۪ٹھ مستقیم۔ آمین۔ اور ٲخرس پٮ۪ٹھ چھُ یی دُعا کہِ اللہ تبارک و تعالیٰ دِیِن اَسہِ زیادٕ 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 ہُررٲیِن سانٮ۪ن دِلن منٛز عشق محمد عربی صلی اللہ تعالیٰ علیہ وسلم اور زیادٕ زیادٕ دِیِن اَسہِ نعت خوانی کرنُک توفیق۔ یِہوٚے چھُ ٲخرس پٮ۪ٹھ دُعا۔ باقٕے مُزمل صٲب لولہٕ پورہ اوس اَسہِ عرض کران کہِ اَسہِ خٲطرٕ کٔرۍتو دُعا۔ لولہٕ پورہ مظفر حضرت۔ حضور، تِہنٛدِ خٲطرٕ چھُ بس یہِ دُعا، اللہ تعالیٰ یِم زن تِہنٛدۍ نیک حاجات آسن، نیک مقاصد آسن، اللہ تعالیٰ کٔرِنکھ تِمن منٛز کامیٲبی عطا، اللہ تعالیٰ کٔرِنکھ تِم روا۔ تُہُنٛد چھُ یی دُعا انشاءاللہ تِہنٛدِ خٲطرٕ۔ چلو حضرت، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔